امام مبینہ۔ دَیہِ سُنٛد اَمے۔ کیٛاہ فرماوان حضرت امام جعفر صادق؟ یُس کَرِ یِتھ پٲٹھۍ تُہۍ سٲری صُبحٲے درٛامٕتۍ چھِو گرِ۔ یُس کَرِ امام حسین۔ یُس گرِ نیرِ امام حسین نہِ ویرِ۔ تُہۍ چھِو سٲری درٛامٕتۍ کرو امام حسین نہِ ویرِ۔ وۄنۍ آمٕتۍ چھِو یتھ کربلاہس منٛز، ییٚتِچ خاک ٲسِن نصیٖب، کربلٕچ خاک ٲسِن نصیٖب، ییٚتِچ گرد ٲسِن نصیٖب سارنٕے گژھان۔ یُس گرِ نیرِ امام حسین۔ کرٕنۍ زیارت۔ دوٚپُس، خۄدایا، شفیع چھِ امام موسیٰ کاظم، ییٚمے ؤری کر اَسہِ سارنٕے سفرِ کربلا نصیٖب۔ أسۍ وَدہو یِتھَے پٲٹھۍ برونٛٹھ کَنہِ روضۂ امام حسین علیہ السلامس۔ یُس گرِ نیرِ امام حسین۔ پتہٕ بغیر زُوَندس کرٕنۍ زیارت۔ کُس کُس چھُ مُشتاق؟ کُس کُس چھُ مُشتاق کربلا گژھنُک؟ مےٚ سۭتۍ دی اکھ وترٕچ باکھا اکھ۔ مےٚ سۭتۍ دی اکھ وترٕچ باکھا اکھ۔ کرٕنۍ زیارت۔ آو لگو بلایہِ۔ اے زُوَندے کاظم۔ تشریف تھٲیِو نا پتھر، بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ۔ مگر پتھر بِہتھٕے ؤتھِو۔ بہٕ وَنہٕ بیٚیہِ زُو، ہتہِ لٹہِ وَنَے، ہتہِ لٹہِ وَنَے۔ کُس کُس چھُ یژھان بہٕ واتہٕ ہا کربلا؟ یا اللہ، شفیع چھُے ژھیوٚنمُت امام حسین، تھوٚکمُت امام حسین۔ اَسہِ سارنٕے کٔر ییٚمے ؤری کربلٕچ زیارت نصیٖب۔ کیٛاہ سا کرنہِ گٔژھِو کربلا؟ کرنہِ زیارت۔ بہٕ وَنہٕ زُو، بہٕ وَنہٕ، بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ پَنُن گرٕ بار تُہٕنٛدِس وَدنَس، مگر تشریٖف تھٲیِو پَتھر، تُہۍ بِہِو پَتھر اَکہِ لَٹہِ۔ تاکہِ ہُم عزادار تہِ وٕچھن یوکُن، تشریٖف تھٲیِو پتھر۔ یُس گرِ نیرِ، امام حسینٕنہِ ویرِ، کرنہِ زیارتِ مولایے۔ تَلہٕ تُہۍ ہیٚیِو بر زبان، یورٕ کُس کُس یژھان بہٕ تہِ واتہٕ ہا کربلا، بہٕ تہِ واتہٕ ہا امام حسینس، کرنہِ زیارتِ۔ کیٛازِ؟ یہِ چھُ امام حسین علیہ السلامن فرمومُت، مےٚ کَرَکھ زیارت، بہٕ کَرَے زیارت۔ تُہُنٛد زُو، ژٕ کَرَکھ مےٚ دُنیاہَس منٛز زیارت، بہٕ کَرَے قبرِ منٛز زیارت، بہٕ کَرَے پُلہِ صراط یِمَے سَمکھٕنہِ، قبرِ منٛز یِمَے سَمکھٕنہِ۔ یُس کَرِ نیرِ امام حسین۔ کرنہِ زیارت۔ وۄنۍ کٔرِو صبر۔ وۄنۍ کرٕ ہا بہٕ نوٚمن حضراتن، یورٕ چھا کانٛہہ یہِ یژھان چھُ بہٕ تہِ واتہٕ ہا کربلا۔ بہٕ لگے وۄنۍ بلاے امام حسین تہِ جزا۔ بہٕ لگے بلاے حضرت زہرا تہِ جزا۔ نوٚمن عزادارن ونہٕ ہا۔ یِم عزادار، خدایا مےٚ کر سارنٕے عزادارن زیارت کربلا نصیب۔ کرنہِ زیارت۔ بس، بس، وۄنۍ ؤنۍ زِ مےٚ سۭتۍ۔ یہِ کربلایے، تُہۍ تہِ گٔژھِو کربلا، کربلایے گژھِ تشریف تھٲیِو۔ عزادارو، غریب بغداد، امام موسیٰ کاظم، اکہِ دۄہ کوٚرنس باندرٲچھ سوال، باندرٲچھ کوٚرُس سوال، یا امام، مےٚ وُچھ رٲتۍ راتس یورٕ نوٗر اژان، نوٗر نیران، مےٚ کٔرۍتو آگاہ، یہِ کُہُنٛد نوٗرا اوس یُس تۄہہِ برونٛٹھ کُن آو؟ امام موسیٰ کاظم ووٚتھُس، دوٚپنَس، مےٚ اوس زیادٕ آمُت مُلاقاتَس، مےٚ اوس آمُت زیادٕ مظلوٗمِ کربلایہِ باپتھ۔ مےٚ اوس زیادٕ امام حسین آمُت مُلاقاتَس منٛز۔ خدایا، مجلس منٛز چھِ بیمار، بیمار دار۔ سُہ چھِ مظلوٗمِ کربلا، سرمستی امام حسین۔ پرٛٮ۪تھ بیمارس کٔرِو مےٚ عام شفایہِ کاملہ عطا۔ کرنہِ زیارت۔ امام حسین کِتھ پٲٹھۍ آے تُہنٛدِس زندانس منٛز تۄہہِ سۭتۍ ملاقات کرنہِ؟ فرمونکھ، یہِ چھُ جدس امام حسینُن وعدٕ، یُس مےٚ دُنیاہس منٛز زیارتس یِیہِ، تٔمِس یِمہٕ بہٕ مرنہٕ پتہٕ تہِ زیارتس، تٔمِس یِمہٕ بہٕ قبرِ منٛز تہِ زیارتس، تٔمِس یِمہٕ بہٕ پُلِ صراطس پٮ۪ٹھ زیارتس۔ مےٚ امام موسیٰ کاظم آو۔ او مولا کٔرِو نصیب کربلا۔ ؤنِو کربلاہس وَدَن والے، کربلا گژھن والے۔ ؤنِو نا مےٚ سۭتۍ امام حسینُن ناو۔ آے پرٛٮ۪تھ اکھا، پرٛٮ۪تھ اکھا انشاءاللہ ییٚمے ؤریہِ، ییٚمے ؤریہِ گژھِ۔ مگر عزادارو، امام حسینن سررستی بدنس کٔمۍ کٔر زیارت؟ دپان جنتہٕ منٛز درٛاو رسول خدا، جنتہٕ منٛز درٛاو علی مرتضیٰ، جنتہٕ منٛز درٛاو امام حسن مجتبیٰ۔ یِمو کربلا کٔر زیارت امام حسینٕنۍ۔ یِم گٔے، مگر بیٚیہِ کُس سنا ییٚمہِ سۭتۍ فریادن کربلاہس الہٕ الہٕ ژون؟ یہِ کۄس سنا ییٚمہِ زیارت کٔر مظلومِ کربلا سٕنٛز؟ بیٚیہِ سۄنیٛاد فاطمہ۔ مجلس منٛز چھُنا فقیٖر، فقیٖرا، جتنا مظلوم کربلا سٕنٛدِ ناوٕ خاکا۔ ییٚلہِ وٲژ فاطمہ زہرا امام حسینس بدنس پٮ۪ٹھ، جناب زہرا تہِ وٲژ، رسول خدا عمامہٕ وٲلِتھ تہِ ووت، علی مرتضیٰ کفنس پارٕ کٔرِتھ تہِ ووت، امام حسن کفنس پارٕ کٔرِتھ تہِ ووت۔ یُس عزادارا یتھ جایہِ آسہِ، یہِ پننہِ پننہِ جایہِ مظلوم کربلا سٕنٛدِ ناوٕ۔ زن چھُو تُہۍ تہِ کربلا، زن چھُو برونٛٹھ کنہِ روضۂ امام حسین، مرگ پاے۔ وَدُن کَرُن قبوٗل۔ کیٛاہ وَدُس؟ علی مرتضیٰ ہن کیٛاہ ووٚدنَس؟ امام حسنن کیٛاہ ووٚدنَس؟ رسول خدایَن کیٛاہ ووٚدنَس؟ مسافر سانہِ پوٚت لگا۔